السلام علیکم پیارے بچوں، یہ ایس ایس سی ٹنگوارا اے بی، بہٕ چھُس عامر حسین کرمانی، کلاس چھِ سیکنڈ، سبجکٹ چھُ کشمیری، ٹاپکس چھُ ناو آواز تہٕ آواز نِشان. أسۍ چھِ آز پران یِہِچ آواز یُس اوٚڑٕچ استعمال گژھان، دٮ۪د چھُ اتھ منٛز چھُ یہِ گژھان استعمال، زٮ۪و چھُ، ڈٮ۪کہٕ چھُ، دٮ۪د، زٮ۪و، گٮ۪ل، پھٮ۪رَن، ڈٮ۪کہٕ، گٮ۪گ، پھٮ۪رَن لاگ، ہٮ۪س تھاو، گٮ۪ل آن، بٮ۪ل کَر، دٮ۪د چھِ وَنان، وٮ۪تھ چھِ پَکان. پیارے بَچو، بیٚیہِ پَرٕ بہٕ اَکہِ پھِرِ، دٮ۪د، زٮ۪و، ڈٮ۪ک، دٮ۪د، زٮ۪و، گٮ۪ل، پھٮ۪رَن، ڈٮ۪ک، گٮ۪گ، پھٮ۪رَن لاگ، ہٮ۪س تھاو، گٮ۪ل آن، بٮ۪ل کَر، دٮ۪د چھِ وَنان، وٮ۪تھ چھِ پَکان. پیارے بَچو، بیٛاکھ چھِ یے، اُڑیے. اَمہِ ساتہٕ چھِ اُڑیِچ آواز یِوان کَڑنہٕ. شیٖن، شیٖن تہٕ کیٖف، شُرۍ چھِ، ییٚمہِ ساتہٕ درٛاے اَتھ اُڑیِچ آواز. شُپۍ چھِ، کٔرۍ چھِ، شُرۍ، شُپۍ، کٔرۍ، ٹوپۍ، ڈوٗنۍ، پٔژھۍ، شُرۍ رَچھ، شُپۍ آن، ٹوپۍ تھاو کَلَس، کٔرۍ لاگ، بونۍ رَچھ، ڈوٗنۍ تُل. شُرۍ، شُپۍ، کٔرۍ، شُرۍ، شُپۍ، کٔرۍ، ٹوپۍ، ڈوٗنۍ، پٔژھۍ، شُرۍ رَچھ، شُپۍ آن، ٹوپۍ تھاو کَلَس، کٔرۍ لاگ، بونۍ رَچھ تہٕ ڈوٗنۍ تُل.